أکِس ڈسٹرکٹس منٛز الیکشنُک اعلان۔ ریلین ہٕنٛز ریلی نیران۔ خۄدا گوٚژھ رحم کرُن، ہاتھا پایی تہٕ لڑاین جھگڑن تام گٔژھ نہٕ نوبت واتٕنۍ کِہیٖنۍ، نتہٕ سانہِ جہالت کہِ سبب، سیٲسی شعور چہِ کمی ہٕنٛدِ سبب أسۍ چھِ سیٲسی مٲدان چہِ لڑایہِ تہِ حقٕچ تہٕ بٲطلٕچ لڑٲے سمجھان۔ چھِنا سمجھان؟ زن چھُ یہِ باسان دیٖنٕچ تہٕ کیٛاہ کُفرٕچ لڑٲے، حقٕچ تہٕ کُفرٕچ لڑٲے باسان۔ یِمن بچن لائبریرین منٛز گژھِ آسُن، یِم جوان ریسرچ سینٹرن منٛز گژھِ آسٕنۍ، یِم نوجوان یِمن اتھن منٛز کتاب گژھِ آسٕنۍ۔ وۄنۍ چھِ أزکہِ پٮ۪ٹھ تِمن 10، 20 دۄہن پولیٹیکل پارٹین ہٕنٛدِ جنڈٕ کھارٕنۍ اور أکِس بیٚیِس سۭتۍ کیٛاہ ہاتھا پایی کرٕنۍ امتحان کٮ۪ن دۄہن۔ نعرٕ چھُ آسان ڈیولپمنٹ تہٕ ترقی۔ اور أتھۍ الیکشن ہٕنٛدِس بہانس منٛز چھِ یہِ لۄکٕٹ جماعت، یُس 10، 12 لچھ کھۄتہٕ زیادٕ ییٚتہِ چھنہٕ کِہیٖنۍ، أتھۍ الیکشن کِس دورس منٛز چھِ أسۍ تِتھ پٲٹھۍ ڈِوایڈ گژھان، تِتھ پٲٹھۍ تقسیٖم گژھان، تِتھ پٲٹھۍ اختلاف گژھان، تِتھ پٲٹھۍ بھایی چارگی ختم گژھان کہِ ؤری وادن تہِ چھُنہٕ سُہ بھایی چارگی واپس یِوان۔ عٲب چھُنہٕ کٕہٕنۍ کہِ اَکہِ جمٲعت ہُنٛد تہٕ بیٚیہِ جمٲعت ہُنٛد الیکشن کینڈیڈیٹ آسان اَکی مسلکٕکۍ۔ اگر یہِ لڑٲے پازِٹیو آسہِ، تعمیٖری آسہِ، جذبہٕ آسہِ، بہٕ ہسا کرٕ خدمت، بہٕ ہسا دِمہٕ سٔروِس، بہٕ ہسا اَنہٕ ڈیولپمنٹ۔ مگر امہِ الیکشن کہِ ماحول کہِ سبب چھُ گۄڈٕنیتھٕے سٲنِس اتحادس زکھ واتان، سٲنِس بھایی چارگی زکھ واتان، سٲنِس اخوتس زکھ واتان، گرٕ تقسیٖم گژھان، محلہٕ تقسیٖم گژھان، مسجد تقسیٖم گژھان، ماے محبت تقسیٖم گژھان تہٕ ختم گژھان۔ کیٖنہٕ چھُ أکِس بیٚیہِ سُنٛد پٲدٕ گژھان، بغض چھُ أکِس بیٚیہِ سُنٛد پٲدٕ گژھان، نفرت چھِ أکِس بیٚیہِ سُنٛد پٲدٕ گژھان۔ یہِ کَمِچ علامت چھِ؟ یہِ چھِ اَمِچ علامت کہِ وُنہِ چھُنہٕ سیٲسی شعوٗرٕے یَتھ قومس۔ یہِ چھِ لۄکٕٹ جماعت، اَمہِ جماعت سٕنٛدۍ لیڈر تہٕ رہبر گژھن علوی، زینبی، فاطمی سِولایزیشنٕکۍ، تہذیٖبٕکۍ، تمدنٕکۍ، اخلاقٕکۍ نُمٲیِندٕ آسٕنۍ، مگر بدقسمتی سان یُس پوٗرٕ دُنیاہس منٛز، پوٗرٕ اِنڈیاہس منٛز گندی اخلاق تہٕ گندی سیاستُک ماحول چھُ، یتھ لۄکٕٹۍ جماعت کٮ۪ن مانن والٮ۪ن اور تِہنٛدٮ۪ن لیڈرن تہِ چھُ سُے گندی سیاست برونٛٹھ پکناونُک عادت بنیومُت۔ زنہِ تہِ چھِ کڑٕنۍ، جوان کورِ تہِ چھِ کڑٕنۍ، سٹوڈنٹ تہِ چھِ کڑٕنۍ، بچہِ تہِ چھِ کڑٕنۍ، شانن پٮ۪ٹھ تہِ چھِ تُلٕنۍ۔ باقی تِم علاقہٕ یِمن اتھ سۭتۍ کانٛہہ تعلق آسان، تِم تہِ چھِ والٕنۍ۔ ہے، اگر تھوڑا بہت سُہ شعوٗر آسہِ، رہبر ونہِ ہے، لیڈر ونہِ ہے، کینڈیڈیٹ ونہِ ہے، فلانیا، ژےٚ نہ چھُے نہٕ یور وسنٕچ ضروٗرت کینٛہہ، ژٕ دِ پنُن ٹایم، پنٕنۍ زندگی۔ فلٲنۍ جوانن نہ چھُنہٕ یور وسنٕچ ضروٗرت کینٛہہ، تُہۍ دِیِو پنُن ٹایم پننٮ۪ن کِتابن تہٕ پننِس ایجوکیشنس تہٕ پننِس تعلیٖم۔ اصلی ڈیولپمنٹ کیٛاہ چھِ؟ اتحاد۔ اتحاد سۭتۍ چھِ سٲری مسلہٕ حل گژھان اور نا اتفٲقی منٛز چھُنہٕ کِہیٖنۍ حل گژھان۔ گژھان چھِ؟ گۄڈٕ چھَنہٕ یہِ کَتھٕے سمجھ یِوان اَسہِ۔ ییٚلہِ مردٕ چھِ آسان تُلٕنۍ سانٮ۪ن رہبرن، سانٮ۪ن لیڈرن، مردٕ تُلنس منٛز چھِ یِم کیٛاہ؟ تٔمِس مردٕ سُنٛد جنازٕ شانن پٮ۪ٹھ تُلان۔ اور وۄنۍ ییٚلہِ الیکشنُک دور چھُ آسان، یِم مردٕ قوم، اَمہِ مردٕ قومُک دود اگر شانن پٮ۪ٹھ آسان تُلان، تیٚلہِ آسہِ ہے نہٕ یِتھ پٲٹھۍ کیٛاہ؟ دۄن ہٕنٛز لڑٲے تہٕ ترٛیٚیِمہِ سٕنٛز جیٖت کِہیٖنۍ۔ ییٚلہِ مردٕ چھِنہ آسان تُلٕنۍ، تیٚلہِ چھِ أسۍ کیٛاہ شانہٕ دارنہٕ خٲطرٕ تیار، اَتھٕ دِنہٕ خٲطرٕ تیار۔ وۄنۍ ییٚمہِ قومٕچ حالت چھِ مردٕچ حالت۔ کاش، چاہے الیکشن آسہِ یا نہ آسہِ، تیوٗتاہ مِلژار آسہِ، تیوٗتاہ بٲے بنٛدُت آسہِ، تیٖژاہ فِکر آسہِ یِمن ییٚمہِ قومٕچ۔ کیٛاہ یتھ قومس چھِنہ الیکشن بغٲر تہِ جوش دِنٕچ ضروٗرت، اتھواس کرناونٕچ ضروٗرت، اتحاد کرناونٕچ ضروٗرت، بٲے چارگی پھانپھلاونٕچ ضروٗرت، تاکہِ یہِ قوم گوٚژھ تیُتھ بنُن، یِم خواب امام جعفر صادق علیہ السلامن وٕچھمٕتۍ چھِ، تاکہِ یہِ قوم گوٚژھ تیُتھ بنُن، یِم خواب اہل بیت علیہم السلام وٕچھمُت چھُ، علمس منٛز برونٛٹھ، تعلیٖم منٛز برونٛٹھ، تہذیٖبس منٛز برونٛٹھ، اخلاقس منٛز برونٛٹھ، اقتصادس منٛز برونٛٹھ، تہذیٖب تہٕ تمدن چٮ۪ن ہر مٲدانس منٛز برونٛٹھ برونٛٹھ روزن وول۔ اللہ تبارک و تعالیٰ دِیِن مےٚ بحیثیت اکھ انتہٲئی لۄکٹہِ درجہٕ کِس طالب علم آسنہٕ کِنۍ تہٕ بیٚیہِ تۄہہِ نماز گُزارن تِم ذمہ دٲری، یِم اہل بیتن، یِم امام جعفر صادقن چانٮ۪ن تہٕ میانٮ۪ن شانن پٮ۪ٹھ چھِ ترٛایمٕژ، تِم ذمہ دٲری دِیِن اَسہِ سارنٕے بحسن و خوبی انجام دِنُک توفیق۔ تِم کامہِ یِمو سۭتۍ أسۍ پگاہ امام جعفر صادق علیہ السلامس برونٛٹھ کُن گٔژھِتھ شرمندٕ گژھو نہٕ کِہیٖنۍ، تِم کامہِ نِش پنُن پان پتھ رٹنُک دِیِن اَسہِ سارنٕے توفیق۔ اہل بیت علیہم السلامو یۄس وتھ چانہِ تہٕ میانہِ خٲطرٕ معین چھِ کٔرمٕژ، تمام تر سختیو باوجود دِیِن اَسہِ تتھ وتہِ پٮ۪ٹھ گامزن روزنُک توفیق۔ اعوذ باللہ من الشیطان الرجیم۔